بشیر احمد میر اہن حظ بہ حظ چھس سوڈر روزان بہ حظ وساس پنج تو اس نہ حظ آو نہ امہ سی کانہہ فائدہ لہٰذا کرتھ اگر اس ات مز پن عوام کاشر عوام کاشر بھائی ات مز ناراض تو اس چھ یہ ضرورت کی بہ استعفا دن اس نہ حظ چھ یہ ضرورت کی باقی چھس بہ ہیون سارنی اگر میان سی کانس کی نقصان ووتمت بھس تک معافی ہیون بہ حظ چھس یہ پنس گامس پن بائن پن برادری مے چھ ات ست کان وابستہ ازکی پہ نس مے کن پارٹی ست وابستہ تو مے نا حظ چھ یہ ضرورت کی بہ حظ چھس معافی ہیون پنس عوامس پن بائن